پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحیح سلامت۔ یِتھ پٲٹھۍ تُہۍ سٲری زانان چھِو زِ بہٕ چھُس کوٗشِش کران زِ بہٕ تھاوٕ کٲشُر مواد آیتن تُہنٛدِ باپتھ نیٹس پٮ۪ٹھ، تہٕ خاص طور پر یُس زن میٲنۍ چینل چھِ، تمیُک مُدعا و مقصد چھُ یِہوٚے زِ یِم طٲلبہِ علم پران چھِ مُختٔلِف سکوٗلن منٛز، یا یِم زن وۄستاد حضرات چھِ، یِم زن کٲشُر پرناونس منٛز تِمن ٹھوٚر چھُ یِوان، ہٮ۪کان چھِنہٕ صحیح پٲٹھۍ پرنٲیِتھ، تٕہنٛدِ باپتھ تھاوٕ بہٕ مواد آیتن پننہِ چینلہِ پٮ۪ٹھ۔ بہٕ چھُس سُے سلسلہٕ برونٛہہ پکناوان تہٕ آز کرٕ بہٕ بیٚیِس أکِس لیسنس پٮ۪ٹھ کتھ۔ تہٕ یُس زن یہِ لیسن چھُ، یہِ چھُ دراصل شیخ العالم رحمۃ اللہ علیہ متعلق۔ تہٕ یہِ چھُ پرٛٮ۪تھ أکِس کٲشرِس زانُن ضروٗری، مگر خاص طور پر چھُ یہِ لیسن آمُت بناونہٕ یِم زن دِلی پبلک سکوٗل سرینگرس منٛز زیرِ تعلیٖم بچہِ چھِ تہٕ پران چھِ شیٚیِمہِ جمٲژ۔ تہنٛدِ کِتابہِ گُلالُک چھُ یہِ اکھ سبق اکھ، یۄس کِتاب مےٚ ترتیٖب دِژمٕژ چھِ، یتھ ناو چھُ گُلالہٕ۔ تہٕ تَمہِ کُے چھُ یہِ اکھ سبق، یہِ چھُ ٲٹھِم سبق، ناو چھُ شیخ العالم۔ چوٗنٛکہِ أسۍ سٲری زانان چھِ، کٔشیٖر چھِ وقتہٕ وقتہٕ بٔڑۍ عٲلِم عٲبِد ؤتھمٕتۍ، تہٕ یِموٕے منٛز چھُ اکھ ویوٚد ناو شیخ العالم رحمۃ اللہ علیہ سُنٛد۔ شیخ العالم رحمۃ اللہ علیہ سٕنٛز ییٚمہِ ساتہٕ أسۍ کتھ کران چھِ، اَسہِ چھُ ننان زِ شیخ العالم رحمۃ اللہ علیہ چھِ سانہِ باپتھ اکھ بوٚڑ بار اکھ بُزرگ، اکھ وۄنماتھ اوسمُت، ییٚمۍ پنُن کلام اَسہِ تام واتنوو تہٕ اَسہِ اکھ نٔو وتھ اکھ ہٲو۔ شاید ما کرِ ہا کٲشُر پگاہ خۄدا صٲبَس گراو، دَپہِ ہا ہے مےٚ آیہِ نہٕ یہِ عربی زبان سمجھ کینٛہہ، مگر شیخ العالمن ووٚن پننہِ کلام ذٔریعہٕ کٲشِر پٲٹھۍ اَسہِ سمجھٲیِن یہِ قرآن۔ تٔمۍ سٕنٛدۍ شیخ شُرکۍ چھِ باضٲبطہٕ پٲٹھۍ سانہِ خٲطرٕ مشعلِ راہ۔ ؤلِو کرو گۄڈٕ زان حٲصِل شیخ العالم رحمۃ اللہ علیہ مُتعلق۔ حضرت شیخ العالم رحمۃ اللہ چھِ کٔشیٖرِ ہٕنٛدۍ اکھ عظیٖم روحٲنی بُزرگ، یِم زایہِ 1375 عیسوی آس پاس کۄلگامہِ تحصیٖل کِس کیمو گامس منٛز۔ بابا صٲبس اوسُکھ ناو شیخ سلار الدین تہٕ ماجہِ سدرٕ۔ یِمو اوس نُنٛد ناو کوٚرمُت شیخ العالمس۔ یاد چھِ تھاوُن زِ شیخ العالم رحمۃ اللہ یِم زن چھِ، یِم چھِ عظیٖم روحٲنی بُزرگ کٔشیٖرِ ہٕنٛدۍ، تہٕ یِم زایہِ 1375 عیسوی آس پاس۔ تہٕ یہِ گژھِ تھاوُن یاد زِ اَسہِ چھَنہٕ صحیح تٲریٖخ پتہ کینٛہہ، چوٗنٛکہِ یِمن مُتعلق چھُ آمُت قیاس کرنہٕ، تہٕ قیاس اگر اِنسان کوٗتاہ تہِ سوٗنٛچِتھ سمجھِتھ کرِ، قیاس چھُ قیاسٕے آسان۔ بہرحال، تۄہہِ چھُ تھاوُن یاد زِ 1375 عیسوی منٛز سپٕدۍ تولُد شیخ العالم رحمۃ اللہ کۄلگٲمۍ تحصیٖل کِس کیمو گامس منٛز۔ تہٕ یِم زن یِم بابہٕ صٲب یِم ٲسۍ، تِمن اوس ناو شیخ سلار الدین تہٕ ماجہِ اوسُکھ ناو سدرٕ موج۔ تہٕ یِمو اوس أمِس ناو کوٚرمُت شیخ العالمس نُنٛد۔ نُنٛد اوس أمِس ناو کوٚرمُت۔ مگر بالغ گٔژھِتھ آیہِ یِمن واریاہ عزت دار تہٕ خۄشوٕنۍ ناو دِنہٕ۔ مثلاً، یِمن آو علمدارِ کشمیر رحمۃ اللہ تہِ وننہٕ، شیخ نور الدین ولی رحمۃ اللہ تہِ وننہٕ، نُنٛد ریٚش رحمۃ اللہ تہِ وننہٕ۔ گوٚو، شیخ العالم چھِ شیخ نور الدین نورانی، یِم زن چھِ، یِمن چھِ شیخ العالم ورٲے بیٚیہِ تہِ کینٛہہ ناو، علمدارِ کشمیر رحمۃ اللہ، شیخ نور الدین نورانی رحمۃ اللہ، تہٕ بیٚیہِ چھِ نُنٛد ریٚش تہِ یِمن ونان۔ یِمو کٔر سٲرسٕے وٲنٛسہِ اللہ تعالیٰ سٕنٛز عبادت، کٔشیٖرِ ہٕنٛدٮ۪ن واریاہن علاقن پھیٖرۍ، قۄدرت چٮ۪ن نِشٲنین ہُنٛد مُشاہدٕ کوٚرُکھ۔ دَپان، یِم پھیٖرۍ کٔشیٖرِ سٲرسٕے أنٛدۍ أنٛدۍ مُختٔلِف علاقن پھیٖرۍ، تہٕ قۄدرت چہِ یِم زَن مُختٔلِف نِشٲنی چھِ، تِمن کوٚرُکھ پوٗرٕ پٲٹھۍ مُشاہدٕ تِہُنٛد۔ کینٛژس وقتس منٛز روٗدۍ کیمو گۄپھِ منٛز گوشہِ نِشیٖن تہِ۔ یِم روٗدۍ، کینٛہہ چھِ وَنان 12 ؤرِین ہسا روٗدۍ یِم گۄپھِ منٛز، یُس زَن کیموَس منٛز یِہٕنٛز گۄپھ ٲس، تَتہِ روٗدۍ یِم۔ حضرت شیخ نور الدین نورانی رحمۃ اللہ یِم زَن چھِ کٔشیٖرِ منٛز اِسلٲمی ریشتٕکۍ بٲنی کار تہٕ سالار یِوان ماننہٕ۔ تہٕ یِم چھِ یِوان، یُس زَن ریشُت، یُس زَن چھِ ریشی، یُس زَن سلسلہٕ چھِ، تَمِکۍ بٲنی کار چھِ یِوان یِم ماننہٕ۔ تہٕ یِمو کٔر بے شُمار لوٗکن تربیت، یِہٕنٛدۍ ژاٹھ وٲتۍ تھدٮ۪ن روحٲنی درجن تام۔ یِمو کٔشیٖرِ ہٕنٛدٮ۪ن طرفاتن منٛز رِشتٕچ تحریٖک پھٲلٲو۔ دَپان، یُس زَن شیخ العالم چھِ، یہِ اوس واریاہن ہُنٛد مُرشِد تہِ، أمِس ٲسۍ واریاہ ژاٹھ تہِ۔ یِمو أمۍ سُنٛد یہِ پٲغام، یہِ رِشتٕچ یہِ تحریٖک پھٲلٲو مُختٔلِف جاین۔ یِہٕنٛدٮ۪ن خلیٖفن منٛز چھِ حضرت بابا بام الدین رحمۃ اللہ، حضرت بابا نصیر الدین رحمۃ اللہ، حضرت بابا زین الدین رحمۃ اللہ، حضرت بابا پیام الدین رحمۃ اللہ۔ یِم چھِ سٮ۪ٹھاہ مشہوٗر تہٕ مقبوٗل۔ کٔشیٖرِ منٛز چھِ واریاہن جاین حضرت شیخ العالم سٕنٛدۍ ژاٹھ ہٕنٛدۍ آستان تہِ۔ تُہۍ ییٚمہِ ساتہٕ وٕچھِو، کٔشیٖرِ مُختٔلِف اَندو پھیٖرِو، تُہۍ چھِو وٕچھان زِ اَتہِ چھِ مُختٔلِف، ییٚمہِ ساتہٕ أسۍ پہلگام کُن گژھان چھِ، أسۍ چھِ زٲنہٕ شاہ صٲبُن آستان وٕچھان۔ تہٕ یِتھَے پٲٹھۍ چھِ واریاہن جاین یِہٕنٛدۍ آستان، ییٚتہِ زَن اَسہِ نٔنۍ چھِ گژھان، یِم زَن یِہٕنٛدۍ ژاٹھ چھِ، تِم چھِ تَتہِ مدفن۔ حضرت شیخ العالم صٲب رحمۃ اللہ علیہ کوٚر پننیو شعرو تہٕ پننہِ عملہِ سۭتۍ اسلامُک پٲغام عام۔ تِمو دیُت مِلژارُک، بٲے برادری تہٕ انسان دوستی ہُنٛد سبق۔ خۄدا دوستی تہٕ خۄدا شنٲسی پٮ۪ٹھ دیُتُکھ زور۔ یِم ٲسۍ تھدِ پایہِ گۄنماتھ، یِہنٛدٮ۪ن شعرن چھِ شرُکۍ ونان۔ لوٗکن چھِ یِم شرُکۍ سٮ۪ٹھاہ پسنٛد۔ یِمو یِم زَن کلام لیوٗکھ، یُس زَن فارم یِمو اختیار کٔر، یِہِنٛدِس کلامَس چھِ شرُکۍ وَنان۔ شرُکۍ چھِ اَمہِ موٗجوٗب وَنان، ییٚلہِ کُنہِ چیٖزَس شرُک چھِ گژھان، تَتھ چھِ واریاہ گنٛڈ نیران۔ یِتھَے پٲٹھۍ چھِ یِہِنٛدِس کلامَس تہِ واریاہ معنی نیران۔ یہِ چھُ ژورَن مِصرَن ہُنٛد تہِ آسان تہٕ یہِ ہیٚکہِ ٲٹھَن ہُنٛد تہِ ٲسِتھ۔ تہٕ شیخ العالمٕنۍ یِم شرُکۍ چھِ سٮ۪ٹھاہ مشہوٗر۔ شیخ العالمن دیُت ماحول صاف تہٕ شوٗژ تھاونَس پٮ۪ٹھ تہِ زور۔ یِمو ووٚن، "اَن پوش تیٚلہِ ییٚلہِ وَن پوش۔" فرمووُکھ، خۄداے سٕنٛز عبادت گژھِ پزنہٕ پٲٹھۍ عبادت کرٕنۍ دِلہٕ سان۔ کٲنٛسہِ گژھِ نہٕ اِزا واتناوُن، بیٚیہِ گژھِ نہٕ کٲنٛسہِ تکلیٖف واتناوُن۔ زیادٕ کھۄتہٕ زیادٕ کُلۍ لاگٕنۍ، کُلٮ۪ن تہِ وَنان رٲچھ گژھٕنۍ، تِہُنٛد دوٚب چھُ "اَن پوش تیٚلہِ وَن پوش" سٮ۪ٹھاہ مشہوٗر۔ حضرت شیخ العالم سپٕدۍ 1438 عیٖسوی آس پاس ییٚمہِ عالمہٕ۔ ٹھیٖک چھا؟ یِم گٔے ییٚمہِ عالمہٕ 1438 عیٖسوی آس پاس۔ یِم چھِ ژرارِ شریٖفَس منٛز اوسوٗد کرنہٕ آمٕتۍ، یِم چھِ دفن ژرارِ شریٖفہٕ۔ یِہٕنٛز وٲلِد تہٕ مول چھِ کیموہَس منٛز آسوٗد، یُس زَن سٔدرٕ موج چھِ یا سالار دیٖن چھِ، تِم چھِ کیموسٕے منٛز دفن۔ ژرارِ شریٖف چھِ پرٛٮ۪تھ برٛٮ۪سوارِ شب لگان۔ پرٛٮ۪تھ ؤری چھُ وۄرُس لگان۔ اَتھ وۄرسَس پٮ۪ٹھ چھِ اَتہِ طرفاتو پٮ۪ٹھٕ آمٕتۍ لوٗکھ، یِمَن منٛز مُسلمان، ہیٚنٛدۍ، زنانہٕ، مرد، بُڈٕ، جوان تہٕ شُرۍ شٲمِل آسان چھِ۔ کٲشرٮ۪ن چھِ حضرت شیخ العالم سُنٛد زبردست عقیٖدت، بڑٕ عقیٖدت تہٕ احترام، بڑٕ ادبہٕ تہٕ عقیٖدت سان چھِ لُکھ اور گژھان تہٕ بڑٕ یَس تہٕ پَس چھِ شیخ العالم رحمتہ اللہ علیہس پٮ۪ٹھ۔ شیخ العالم رحمتہ اللہ صٲبن چھِ کٲشِر زبٲنۍ تہٕ کٲشِر کلچر واریاہ سۄچھ واتنومُت۔ یِم چھِ کٲشِر زبٲنۍ ہٕنٛدیو بڑیو تعمیٖر کارو منٛز۔ یِمن مُتعلق چھِ آز تام واریاہ کِتابہٕ لیکھنہٕ آمژٕ۔ کٲشِر زبٲنۍ ہٕنٛز ییٚمہِ ساتہٕ أسۍ کَتھ چھِ کَران، کٲشِرِ شٲعری ہٕنٛز ییٚمہِ ساتہٕ کَتھ چھِ کَران، تیٚلہِ چھِ لل دٮ۪د تہٕ شیخ العالم سُنٛد ناو واریاہ تھوٚد تہٕ بوٚڑ۔ یِمن مُتعلق چھِ، یِہنٛزِ زندگی مُتعلق، یِہنٛزِ شٲعری مُتعلق چھِ واریاہ کِتابہٕ وُنِس تام لیکھنہٕ تہِ آمژٕ۔ یِہنٛدِس فلسفس، پیغامس تہٕ شہادتس مُتعلق تھدِ پایہِ تحقیٖقی کٲم کرنہٕ آمٕژ۔ یُس زن یِہنٛز زندگی چھِ، تتھ پٮ۪ٹھ چھِ باضٲبطہٕ پٲٹھۍ واریاہ تحقیٖقی ریسرچ کٲم تہِ سپدان۔ تہٕ کشمیٖر یونیورسٹی منٛز چھِ باضٲبطہٕ اکھ ادارٕ آمُت أمۍ سٕنٛدِس ناوس پٮ۪ٹھ کھولنہٕ، یتھ مرکزِ نوٗر ونان چھِ۔ ییٚمہِ ساتہٕ أسۍ سیوٚدُے گۄڈٕنٮ۪تھ یورٕ درگاہ سایڈٕ کِس گیٹس منٛز، گیٹہٕ طرفہٕ اژان چھِ یونیورسٹی منٛز، تتہِ چھِ اکھ سۄ مسجد ہِش باسان اَسہِ۔ سُہ چھُ دراصل مرکزِ نوٗر، یُس زن اکھ ڈپارٹمنٹ چھُ کشمیٖر یونیورسٹی منٛز، ییٚتہِ زن شیخ العالمس مُتعلق ریسرچ گژھان چھِ۔ اتھ ادارس تحت چھِ کٔہیا سکالر MPhil تہٕ PhD تہِ کران۔ یُس یہِ مضموٗن چھُ، یہِ چھُ لیوٗکھمُت ڈاکٹر عزیز حاجنی صٲب۔ ڈاکٹر عزیز حاجنی صٲب زایہِ 1957 منٛز حٲجن علاقس منٛز، حٲجن بۄنہٕ محلس منٛز زایہِ یِم۔ یِم ٲسۍ تھدِ پایِکۍ وۄستاد، تھدِ پایِکۍ ڈرامہ نگار، تھدِ پایِکۍ براڈکاسٹر، تھدِ پایِکۍ ٹیلی کاسٹر، تھدِ پایِکۍ شٲعر، تھدِ پایِکۍ، یِم زن تنقیٖد نگار ونو أسۍ۔ یِم ٲسۍ پرٛٮ۪تھ کُنہِ شعبس منٛز اول، یعنی یِمو چھُ پرٛٮ۪تھ لحاظہٕ ورسٹایل پرسنالٹی ونان چھِنہ أسۍ، ہر فن مولا ٲسۍ یِم۔ تہٕ یِمو چھُ یہِ مضموٗن لیوٗکھمُت۔ تہٕ یِمن سپُد حال حالٕے سپٕدۍ یِم 2021 منٛز سپٕدۍ یِم، ییٚمہِ دُنیا کوٚر یِمو نقل۔ تہٕ 11 سپٹمبر رٲتھ کیُتھ کوٚر یِمو ییٚمہِ دُنیا نقل۔ اللہ تعالیٰ کٔرِنکھ غریٖق رحمت، جنت الفردوس کٔرِنکھ عطا۔ یِم ٲسۍ تھدِ پایِکۍ شٲعر تہٕ یِمو کوٚر کٲشِر زبانہِ خٲطرٕ واریاہ جدوجہد۔ کٲشِر زبان یَتھ مقامَس پٮ۪ٹھ وٕنکیٚس چھِ، اَتھ منٛز چھِ صفِ اولَس منٛز یِم زَن نفر چھِ اَمہِ باپَتھ یِمو زَن کوٗشِش کٔر، تَلہِ چھِ یِوان گۄڈٕنیُک ناو ڈاکٹر عزیز حاجنی صٲبُن۔ ڈاکٹر عزیز حاجنی صٲبُن اگرچہِ شروٗعات کٔر بحیثیت وۄستاد، مگر ٲخرس پٮ۪ٹھ سپٕدۍ یِم retire as Secretary of Art, Culture and Languages، یُس زن تھوٚد پوسٹ یِوان ماننہٕ چھِ، تتہِ پٮ۪ٹھ سپٕدۍ یِم۔ ٲسۍ زان دِوان بہٕ ڈاکٹر عزیز حاجنی صٲبٕنۍ۔ اَمہِ پتہٕ وٕچھو، اَتھ منٛز چھِ کینٛہہ الفاظ معنی تہِ۔ عظیٖم گوٚو تھوٚد مرتبہٕ وول، گوشہٕ نشیٖن گوٚو کوٗن رٔٹِتھ بِہُن، بٲنی کار گوٚو بُنیاد ترٛاوَن وول، گۄنمات گوٚو شٲعر یا بُزرگ، اِزا گوٚو تکلیٖف، وۄرُس گوٚو کُنہِ آستانس، زیارژ بیترِ کانٛہہ دۄہ مناونہٕ باپتھ لوٗکن ہُنٛد سَمُن، سۄچھ گوٚو احسان۔ اَمہِ پتہٕ وٕچھو، گۄڈٕنیُک سوال چھُ، حضرت شیخ العالم کر تہٕ کتہِ زایہِ؟ حضرت شیخ العالم رحمتہ اللہ زایہِ کیموٗ کر؟ 1375 عیسویس منٛز۔ اَمہِ پتہٕ چھُ بیٛاکھ سوال، حضرت شیخ العالم سٕنٛدِس مٲلِس تہٕ ماجہِ کیٛاہ اوس ناو؟ حضرت شیخ العالم رحمتہ اللہ سٕنٛدِس مٲلِس اوس ناو سالار دیٖن تہٕ ماجہِ اوس ناو سٔدرٕ موج۔ شیخ نوٗر الدیٖن نورانی علاوٕ کٕمو ناوو سۭتۍ چھِ شیخ العالم زاننہٕ یِوان؟ یِم چھِ یِوان واریاہو ناوو سۭتۍ زاننہٕ، یِتھ پٲٹھۍ مےٚ ووٚن، علمدارِ کشمیٖر رحمتہ اللہ، نُندریش رحمتہ اللہ، اَمہِ علاوٕ چھِ یِمن وَنان بیٚیہِ، بیٚیہِ چھِ یِمن وَنان اَمہِ علاوٕ شیخ العالم تہِ، یعنی شیخ نوٗر الدیٖن نورانی چھِ شیخ العالم ورٲے، شیخ نوٗر الدیٖن نورانی گوٚو اکھ، شیخ العالم گٔے زٕ، علمدارِ کشمیٖر گٔے ترٛےٚ تہٕ بیٚیہِ نُندریش گٔے ژور ناو چھِ یِمن وننہٕ۔ شیخ العالم سٕنٛدٮ۪ن مشہوٗر ژۄن ژاٹن ہٕنٛدۍ ناو: بابا بام الدیٖن، بابا پیام الدیٖن تہٕ زین الدیٖن تہٕ بیٚیہِ شم بی بی۔ بیٚیہِ چھِ کورِ تہِ کینٛہہ روزمٕژ، یِم چھِ اَتھ منٛز درٕج، یِم ہیٚکِو تُہۍ لیکھِتھ۔ شیخ العالم سٕنٛدِس کلامس کیٛاہ چھِ وَنان؟ شیخ العالم سٕنٛدِس کلامس چھِ شُرکۍ وَنان، شیخ شُرکۍ۔ علمدارِ کشمیٖر کر گٔے ییٚمہِ عالمہٕ تہٕ کَتہِ آیہِ وصوٗد کرنہٕ؟ علمدارِ کشمیٖر گٔیہِ 1438 منٛز ییٚمہِ عالمہٕ تہٕ یِم آیہِ دفن کرنہٕ ژرارِ شریٖف۔ حضرت شیخ العالم سٕنٛدِ پٮ۪ٹھ لیکھِو اکھ مضموٗن چھُ لیکھُن، یہِ ہیٚکِو تُہۍ اَمی منٛز ژٲرِتھ۔ تہٕ بیٚیہِ شیخ العالم سٕنٛدِ کلامس چھِ شُرکۍ وَنان، ماسٹر جی یَس مَتہٕ ؤنِو پانٛژھ شُرکۍ۔ یِم شُرکۍ ہیٚکِو تُہۍ ؤنِتھ، واریاہ شُرکۍ چھِ أمۍ سٕنٛدۍ، بہٕ تہِ وَنَس ترٛےٚ۔ مثال کے طور پر، پٲرۍ پٲرۍ لگہٕ ہا تس پیغمبرس، یس سٕنٛدِس دورس رحمت چھِ جٲری۔ کٲلۍ ییٚلہِ حق لگہِ روزِ محشرس، تس کُن وۄمیدوار آسن سٲری۔ یا بیٛاکھ چھُ، علما پوٚربو وفقے ہوسے، ژھلس چھُو زاگان أکِس اکھ۔ کیٛاہ چھُو گُمان أسۍ چھِ خاصے، تتہِ نو مۄکلیو ساسہٕ منٛز اکھ۔ یا بیٛاکھ چھُ، صبحو پھوٚل تہٕ رات گٔے ادا، اتہِ کیٛاہ روٗدُکھ رادا دِتھ۔ بانگ تہٕ صلوات کر مالہِ ادا، جنتس نِنیو نادا دِتھ۔ یا یِتھے پٲٹھۍ چھُ امہِ علاوٕ تہِ بیٚیہِ، موت چھی سٕہہ تہٕ کوٚتُے ژٔلۍ زے، کھیٚلہِ منٛز کٔڑی ژٲرِتھ کٹھ۔ موتٕنۍ شربت چنہٕ رٔژھنو بٔلۍ زے، سُلہِ کیٛازِ گٔیوکھ نہٕ ژیٖنِتھ کتھ۔ یا امہِ علاوٕ تہِ چھُ واریاہ، اگر تُہۍ وٕچھِو، لالٕچ قدر ڈوٚنٛگُل زانے، ویٚچھ کیٛاہ زانے سۄتھِ پیٚٹھۍ وتھ۔ شمہٕچ قدر پوٗپُر زانے، مٔچھ کیٛاہ زانے پوٗپرٕنۍ گتھ۔ امہِ علاوٕ تہِ چھِ واریاہ، بہرحال، یِم پانٛژھ ؤنۍ مےٚ۔ کٔشیٖرِ ہٕنٛدٮ۪ن پانٛژن مشہوٗر زیارتن ہٕنٛدۍ ناو لیکھِو۔ زیارتن ہٕنٛدۍ ناو ہیٚکِو تُہۍ لیکھِتھ۔ بابا ریٖشی چھُ، زٲنہٕ شاہ صٲبُن چھُ، یہِ ہا یہِ ژرارِ شریٖف چھُ، مخدوٗم صٲبُن چھُ، دستگیٖر صٲبُن چھُ، یِم گٔے یِم جایہِ۔ گرٛیمر، اِشارٕ ناوُت یعنی پُرناوُت، یَتھ زَن پرٛوناوُن چھِ وَنان۔ گوٚو سُہ لفظ یُس ناوتہٕ یا ناونہٕ بدلہٕ ورتاونہٕ چھُ یِوان۔ اِشارٕ ناوُت چھِ واریاہ قٕسم۔ اَتھ اِشارٕ ناوتَس چھِ ستھ قٕسم، یاد چھِ تھاوُن۔ یعنی پرٛوناونَس تہِ چھِ ستھ قٕسم۔ کٲنٛسہِ شخصہٕ سٕنٛدِ ناوٕ بدلہٕ یُس ناوُت استعمال سپدِ، سُہ گوٚو شخصی اِشارٕ ناو۔ مثالے، بہٕ، أسۍ، مےٚ، ہُہ، ہُم۔ یُس اِشارٕ ناوُت چیٖزس، شخصس یا کُنہِ جایہِ کُن۔ اگر وۄنۍ اِشارٕ ناوُت کُنہِ شخصس یا جایہِ کُن اِشارٕ کرِ، تتھ چھِ ونان ہاوُن اِشارٕ ناوُت۔ مثال، یہِ، یِم، ہُہ، ہُم، ہُہ۔ یِم اِشارٕ ناوٕتۍ کٲنٛسہِ شخصس یا چیٖزس کُن اِشارٕ کرن، مگر غٲر واضح آسن۔ اگر اِشارٕ کرو أسۍ کُنہِ کُن، مگر اَسہِ چھُنہٕ پتہ یِم کٕم چھِ کِہیٖنۍ، تتھ چھِ ونان أسۍ بے سک اِشارٕ ناوُت۔ مثالے، کٲنٛسہِ، ہر کانٛہہ، کۭتیاہ، واریاہ، کینٛژن۔ یِم اِشارٕ ناوٕتۍ دۄن جُملن یا جُملہٕ اَڑٮ۪ن رلاوان آسن، سُہ گوٚو رلاوُن اِشارٕ ناوُت۔ مثالے، یِم، ییٚمۍ سُنٛد، یۄسہٕ، ییٚمِس، یُس، یَس۔ یِم اِشارٕ ناوتہٕ سۭتۍ کٲنٛسہِ شخصس یا کٲنٛسہِ شخصہٕ نسوال پرٛژھنہٕ یی، یعنی کٲنٛسہِ سوال یی پرٛژھنہٕ، سُہ گوٚو پرٛژھُن اِشارٕ ناوُت، یَتھ منٛز انٹراگیٹِو آسہِ، سوال یی پرٛژھنہٕ۔ مثالے، کُس، کٔمۍ، کٔمۍ سٕنٛز، کسُنٛد، کٕہٕنٛز، کٔمِس۔ یِم اِشارٕ ناوٕتۍ پرٛٮ۪تھ کٲنٛسہِ نفرٕ سٕنٛدِ یا چیٖزٕ خٲطرٕ بیوٚن بیوٚن استعمال کرنہٕ یِن، یعنی پرٛٮ۪تھ کٲنٛسہِ یی الگ الگ استعمال کرنہٕ۔ تِمن چھِ أسۍ وَنان بٲگرُن اِشارٕ ناوُت۔ مثالے، پرٛٮ۪تھ کانٛہہ، کانٛہہ، سٲری، پرٛٮ۪تھ اکھاہ۔ یُس اِشارٕ ناوُت مٲلکانہٕ حقوٗق، یعنی پراپرٹی ناوُن یَتھ وَنان چھِ أسۍ، ورتاونہٕ یی، سُہ گوٚو مِلکیتی اِشارٕ ناوُت۔ مثال، چون، سون، تُہُنٛد، میون، یِہُنٛد۔ مثال وٕچھِتھ بٔرِو خٲلی جایہِ۔ وٕچھ یِم خٲلی جایہِ۔ ڈیش کوٚر سرٛان، مثال، مےٚ کوٚر سرٛان۔ ٹھیٖک چھا؟ کَتھ چھِ دود، ژےٚ کَتھ چھی دود؟ پوٚر سبق، تٔمۍ پوٚر سبق۔ آیہِ اوترٕ یور، سُہ آو اوترٕ یور۔ ووٚن پوٚز، تٔمۍ ووٚن پوٚز۔ یِتھ پٲٹھۍ اوس یہِ سبق۔ مےٚ چھِ وۄمید زِ تۄہہِ آسہِ سمجھ آمُت۔ اَتھ چھِ پٔتۍ کِنۍ تہِ اگر تُہۍ وٕچھِو، بیٚیہِ تہِ کینٛہہ یِم چھِ، اَتھ چھِ ہٲیِتھ یور، ڈیش کھیوٚو بَتہٕ، تٔمۍ کھیوٚو بَتہٕ، مےٚ کھیوٚو بَتہٕ، أسۍ کیٛاہ ہٮ۪کو مُختٔلِف طریٖقو ؤنِتھ۔ یہِ چھےٚ ڈیش کُرسی، یہِ چھےٚ تٔمۍ سٕنٛز کُرسی، یہِ چھےٚ چٲنۍ کُرسی، یا مُختٔلِف طریٖقو ہٮ۪کو۔ اَتھ منٛز چھِ یِم دِتھ بۄنہٕ کَنہِ، تُہۍ ہیٚکِو یِم استعمال کٔرِتھ۔ تہٕ یہِ اوس سبق۔ اَتھ منٛز وٕچھِو تُہۍ، اَتھ چھِ بۄنہٕ کَنٮ۪ن ژینوَن تہِ دِتھ، ژھۄپہٕ چھے رۄبہٕ سٕنٛز، کَرَکھ ہے تہٕ سۄنہٕ سٕنٛز، یا علم چھُ صندوٗقس سۄن زَن بَرُن۔ تہٕ یہِ چھُ شیخ العالم رحمتہ اللہ علیہ صٲبنٕے ووٚنمُت زِ علم چھُ صندوٗقس سۄن زَن بَرُن۔ یِتھ پٲٹھۍ سپُد سون یہِ أزیُک لیسن ختم، مگر نیران نیران کَرٕ بہٕ کٲم، بہٕ کَرٕ بیٚکہِ اَکہِ پھِرِ یَتھ یُس زَن یہِ سبق چھُ، اَتھ کَرٕ بہٕ تعلیٖم۔ حضرت شیخ العالم رحمتہ اللہ چھِ کٔشیٖرِ ہٕنٛدۍ اکھ عظیٖم روحٲنی بُزرگ، یِم زایہِ 1375 عیسوی آس پاس کۄلگٲمۍ تحصیٖل کِس کیمو گامس منٛز۔ بابا صٲبس اوسُکھ ناو شیخ سلار الدین تہٕ ماجہِ سدرٕ موج۔ یِمو اوسُس سدرٕ موج، اَمہِ موٗجوٗب وَنان، أمِس چھِ سدرٕ موجی وَنان۔ تہٕ ییٚتہِ چھِ سدرٕے یوت لیکھِتھ۔ یِمو اوسُس نُنٛد ناو کوٚرمُت، مگر بالغ گٔژھِتھ آیہِ یِمن واریاہ عزت دار تہٕ خۄشوٕنۍ ناو دِنہٕ۔ مثلاً، علمدارِ کشمیر شیخ نور الدین ولی، نُنٛد ریٚش بیترِ۔ یِمو کٔر سٲرسٕے وٲنٛسہِ اللہ تعالیٰ سٕنٛز عبادت۔ کٔشیٖرِ ہٕنٛدٮ۪ن واریاہن علاقن پھیٖرۍ، قۄدرت چٮ۪ن نِشٲنین ہُنٛد مُشاہدٕ کوٚرُکھ۔ کینٛژھس وقتس روٗدۍ کیمو گۄپھِ منٛز گوشہِ نشیٖن۔ حضرت شیخ نور الدین نورانی چھِ کٔشیٖرِ منٛز اِسلٲمی ریشتٕکۍ بٲنی کار تہٕ سالار تہِ۔ یِمو کٔر بے شُمار لوٗکن تربیت۔ یِہِنٛدۍ ژاٹھ وٲتۍ تھدٮ۪ن روحٲنی درجن تام، یِمو کٔشیٖرِ ہٕنٛدٮ۪ن طرفاتن منٛز ریشتٕچ تحریٖک پھٲلٲو۔ یِہِنٛدٮ۪ن خلیفن منٛز چھِ حضرت بابا بام الدین، حضرت بابا نصیر الدین رحمتہ اللہ، حضرت بابا زین الدین رحمتہ اللہ، حضرت بابا پیام الدین رحمتہ اللہ سٮ۪ٹھاہ مشہوٗر تہٕ مقبوٗل۔ کٔشیٖرِ منٛز چھِ واریاہن جاین حضرت شیخ العالم سٕنٛدۍ ژاٹھن ہٕنٛدۍ آستان، یِم زن ژاٹھ یِہِنٛدۍ شٲگِرد ٲسۍ۔ حضرت شیخ العالم صٲبن کوٚر پننیو شعرو تہٕ پننہِ عملہِ سۭتۍ اسلامُک پیغام عام۔ تِمو دیُت مِلژارُک، بٲے برادری تہٕ انسان دوستی ہُنٛد سبق۔ خۄدا دوستی تہٕ خۄدا شنٲسی پٮ۪ٹھ دیُتُکھ زور۔ خۄدا دوستی گوٚو خۄدایس سۭتۍ دوستان تھاوُن، خۄدا شنٲسی خۄدا پرزناوُن۔ یِم ٲسۍ تھدِ پایہِ گۄنماتھ، یِہِنٛدٮ۪ن شعرن چھِ شرُکۍ ونان۔ لوٗکن چھِ یِم شرُکۍ سٮ۪ٹھاہ پسنٛد۔ حضرت شیخ العالمن دیُت ماحول صاف تہٕ شوٗژ تھاونس پٮ۪ٹھ زور۔ فرمووُکھ، خۄداے سٕنٛز گژھِ پزنہٕ پٲٹھۍ عبادت کرٕنۍ۔ کٲنٛسہِ گژھِ نہٕ اِزا واتناوُن۔ اِزا گوٚو تکلیف۔ زیادٕ کھۄتہٕ زیادٕ گژھن کُلۍ لاگٕنۍ۔ کُلٮ۪ن تہٕ ونن گژھِ رٲچھ کرٕنۍ۔ یِہُنٛد دوٚپ چھُ، دوٚپ گوٚو سیینگ، اَن پوش تیٚلہِ ییٚلہِ وَن پوش۔ حضرت شیخ العالم چھِ 1438 عیسوی آس پاس ییٚمہِ عالمہٕ گٔمٕتۍ۔ یِم چھِ ژرارِ شریفس منٛز اوسوٗد کرنہٕ آمٕتۍ۔ یِہٕنٛز والدٕ تہٕ مول چھُ قایمہٕ مقامس منٛز اوسوٗد۔ ژرارِ شریف چھِ پرٛٮ۪تھ برٛٮ۪سوارِ شب لگان، پرٛٮ۪تھ ؤری چھُ وۄرُس لگان۔ اتھ وۄرسس پٮ۪ٹھ چھِ اتہِ طرفاتو پٮ۪ٹھٕ آمٕتۍ لوٗکھ، یِمن منٛز مُسلمان، ہیٚنٛدۍ، زنانہٕ، مرد، بُڈٕ، جوان تہٕ شُرۍ شٲمِل آسان چھِ۔ کٲشرٮ۪ن چھِ حضرت شیخ العالم رحمتہ اللہ سُنٛد زبردست عقیدت۔ شیخ العالم رحمتہ اللہ صٲبن چھِ کٲشرِ زبٲنۍ منٛز کٲشرِس کلچرس واریاہ سۄچھ واتنومُت۔ یِم چھِ کٲشِر زبانہِ ہٕنٛدیو بڑیو تعمیٖر کارو منٛز۔ یِمن مُتعلق چھِ آز تام واریاہ کِتاب لیکھنہٕ آمژٕ۔ یِہنٛدِس فلسفس، پیغامس تہٕ شعرٲدیتس مُتعلق تھدِ پایہِ تحقیٖقی کٲم کرنہٕ باپتھ چھِ کشمیر یونیورسٹی منٛز اکھ باضٲبطہٕ ادارٕ، یتھ مرکزِ نوٗر ونان چھِ۔ اتھ ادارس تحت چھِ کہیا سکالر ایم فل تہٕ پی ایچ ڈی کران۔ یہِ اوس مضموٗن لیوٗکھمُت ڈاکٹر عزیز حاجنی صٲبن۔ وۄمید چھِ تۄہہِ آسہِ پسنٛد آمُت۔ یہِ اوس سون أزیُک سبق، یۄس زن أسۍ کتھ ٲسۍ کران شیخ العالم رحمتہ اللہ سٕنٛز۔ اکھ نوٚو ویڈیو ہٮ۪تھ گژھٕ بہٕ تۄہہِ سۭتۍ جلد بیٚیہِ حٲضِر۔ توٚتام دِیِو اجازت، تُہۍ تہِ ٲسۍ خۄدایس حوالہٕ۔